اللہ اللہ میانیو عزیزو، تِکیازِ أسۍ کیازِ چھِ یِم آواز دِوان، أسۍ کیازِ چھِ یہِ آلو دِوان؟ ییٚلہِ غارِ ثورس منٛز امیر المومنین سیدنا صدیق اکبر رضی اللہ عنہ اوس فرماوان، ییٚلہِ اتھ غارس منٛز ییٚلہِ نٮ۪بر درٛاو، غارس منٛز ییٚلہِ ژاو، حضور علیہ السلام چھُ اتی، تریش لٔج صدیق اکبرس، فرماوان صدیق درٛاو، حضورو فرموس نیر گژھ ہُپٲرۍ تریش۔ اتہِ وُچھ صدیق اکبرن باغا۔ کتہِ؟ غارِ ثورس منٛز وُچھُن باغا۔ اتہِ آیس آواز، ول اژ۔ کیٛاہ آیس آواز؟ مگر صدیق چھُنہٕ اندر اژان کینٛہہ۔ واپس آو کس کُن؟ حضرت محمد۔ حضور علیہ السلامو فرموس، اے میانہِ یارٕ، ون حالات، میانہِ نبی، باغ حض وُچھُم۔ تتہِ حض گٔیم آواز، ول اژ یتھ باغس منٛز۔ دوٚپنس، صدیقا، ژٕ کیازِ ژاکھ نہٕ باغس منٛز؟ دوٚپنس، میانہِ نبی، بہٕ حض آس واپس۔ فرمووُس نبی علیہ الصلوۃ والسلامو، اگر ژایاکھ زندے گٔیاکھ جنتس منٛز۔ زندے ژایوکھ۔ عرض کوٚرُن، میانہِ نبی، مےٚ کیٛاہ تتھ جنتس کرُن، یتھ جنتس منٛز نہٕ مےٚ ژٕ آسکھ یا رسول اللہ؟ مےٚ کیٛاہ تتھ جنتس کرُن، یتھ منٛز نہٕ مےٚ ژٕ آسکھ؟ توے دپان عاشق، جنت کتھ چھُم بکار، برابر شوٗب چھم۔ اس ویڈیو کو صدقہ جاریہ سمجھ کر اپنے دوستوں، اپنی فیملی کے ساتھ شیئر کریں۔